أکِس قلندرس آو پرٛژھنہٕ۔ کس؟ اکھ گوٚو ملندر، بیٛاکھ گوٚو قلندر۔ ملندر گٔے یِمٕے آے ڈِسکو وِسکو۔ راتھ اوسُے اَڑیو ملندرو لوگمُت رُت باپتھ نژُن، ہُہ ڈِسکو کرُن، یِم گٔے ملندر۔ واچہِ 10-13 نٲلۍ، تسبیح نٲلۍ، نہ نٮ۪ماز کُنہِ، نہ کینٛہہ، ڈِسکو کران۔ بے غیرت وٕچھِو، سفید ریشہِ وٲلۍ چھِ ڈِسکو کران۔ کیٛاہ؟ اَمہِ سۭتۍ وَسیا بٲرِش؟ بہٕ چھُس دَپان، گوٚو کیٛاہ یَتھ قومَس خۄدایا؟ بہٕ چھُس دَپان، ییٚتہِ کر گژھِ ہدایت؟ سفید ریش وٲلۍ، بہٕ چھُس دَپان، سُہ بُرٕ وۄٹہٕ کیٛاہ اوس تُلان؟ زَن چھُ تٔمۍ سیوٚد حظ 4 ؤرِین چھُنہٕ تٔمۍ ڈانس ہیوٚچھمُت۔ ژٕ بالی وُڈ کیٛاہ گوٚو؟ سفید ریش وول، خۄدایا رحم۔ حافظ صٲبا اکھ چھُ سوپور پننُے قریبی، سُہ چھُ رکاوان، تٔمِس ژھٕنہِ نالس تھپھ۔ آز ٲسی درٛٲمٕتۍ ڈانس کران کران بیٚیہِ کوٚت تام۔ کران ڈِسکو، خۄدایا۔ ڈِسکو سۭتۍ وَسیا بٲرِش؟ رِکارڈس سۭتۍ وَسیا بٲرِش؟ نبی اکرم صلی اللہ علیہ وسلم فرموو، میون مقصد چھُ، بہٕ آوُس بینڈ باجا پھٕٹراونہِ۔ کیٛاہ؟ یِم گٔے ملندر۔ کیٛاہ گٔے؟ یا گوٚو قلندر۔ قلندر گٔے یِم شریعتٕکۍ پابند آسن۔ کیٛاہ چھِ؟ صوفی ازم کتھ چھُ تۄہہِ تھوٚمُت ناو؟ صوفی ازم ہے نا، یہ شریعت کی لونڈی ہے۔ کیا؟ یہ شریعت کی، گۄڈٕ گٔے شریعت۔ اگر کُنہِ جایہِ بے نمٲزۍ وٕچھُن ہوٲیی وٕڑان، زٲنۍ زیو شیطان چھُ، جادوگر چھُ۔ ییٚتہِ چھُکھا جوان؟ اگر کُنہِ جایہِ وٕچھُن بے نمٲزۍ کیٛاہ وٕڑان؟ ہوٲیی۔ اگر بے نمٲزۍ وٕچھن نُنہٕ پھٔلِس بناوُن دُسا چھُ، زٲنۍ زِ یہِ چھُ شیطان، یہِ چھُ جادوگر۔ نبی اکرم صلی اللہ علیہ وسلم فرموو، جس کی نماز نہیں، اس کا دین نہیں۔ گۄڈٕ گٔے نماز۔ أکِس قلندرس آو پرٛژھنہٕ، دوٚپُس، ہتا حظ، ہوٗنۍ چھِ زٮ۪وان 6 6، 8 8، 10 10 یِکوَٹَے۔ چھا تۄہہِ چھا وٕچھمُت؟ کٔژ کٔژ؟ ہیا کَتھ کَر جِگرا۔ تیٖر چھِ زٮ۪وان اَکھ یا زٕ۔ کٔژ؟ مگر دُنیاہَس منٛز ییٚلہِ پاپُلیشن وٕچھان چھَنہ، سۄ چھِ تیرٮ۪ن ہٕنٛز، ہونٮ۪ن ہٕنٛز نہٕ۔ زٮ۪وان کٕم زیادٕ؟ أمِس پرٛژھُکھ بُزرگَس وجہ، دوٚپنکھ، ہوٗنۍ چھِ راتَس کران وۄپھراے، نہ چھِ پانہٕ شۄنٛگان، نہ چھِ دِوان لُکن شۄنٛگنہٕ۔ عین فجرس چھُ ہوٗنۍ شۄنٛگان سڑکن پٮ۪ٹھ۔ ہا، یِم شۄنٛگۍ صُبحٲے، رۄبن ژھٕنۍ نٮ۪بر کٔتہِ۔ تیٖر چھِنہٕ فجرس شۄنٛگان۔ ییٚلہِ ہوٗنۍ شۄنٛگۍ صُبحن وقتس، تِمن گٔے نٮ۪بر کٔتہِ۔ سٲنۍ جوان ییٚلہِ شۄنٛگن، تتہِ وسہِ نا دُسٲسی، تتہِ وسہِ ڈاکٹری، تتہِ وسہِ انجینئری، تتہِ وسہِ کھجل خٲری، تتہِ وسہِ ذلالت، تتہِ وسہِ غربت، تتہِ وسہِ قرض دٲری، تتہِ وسہِ مرض دٲری۔ یتھ گرس بٮ۪مار نماز، تتہِ چھُ سکوٗن۔ یتھ گرس نماز، تتہِ چھُ برکت۔ یتھ گرس نماز، تتہِ چھُ اطمینان۔ یتھ گرس نماز، تتہِ چھُ صحتس برکت، وقتس برکت، رزقس برکت۔ بے نمٲزۍ گرٕ ییٚتہِ تہِ ذلیل، تتہِ تہِ ذلیل۔ ابو داؤدس منٛز چھُ حدیث بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ صحابہ، ییٚلہِ انسان چھُ بستر پٮ۪ٹھ بیدار گژھان، کیٛاہ چھُ گژھان؟ ہے، چھُکھا؟ نِندٕر ما کھٔژ؟ آرام ما ترٛٲیِو؟ چالاک پٲٹھۍ روٗزِو۔ ییٚلہِ انسان چھُ بستر پٮ۪ٹھ کیٛاہ گژھان؟ پتہٕ چھُ ڈائریکٹ کران رُخ پنُن مسجد پاکس کُن۔ کُکُن؟ پتہٕ چھُ پران فجر نماز۔ اللہ پاک چھُ أمِس پنُن جنڈٕ کران عطا۔ یعنی فجر نماز پرن وٲلِس چھُ یِوان کٔمۍ سُنٛد جنڈٕ دِنہٕ؟ اللہ تعالیٰ سُنٛد۔ یُس مسجد ورٲے بازر گوٚو، أمِس چھُ یِوان شیطان سُنٛد جنڈٕ عطا کرنہٕ۔ أکِس حدیث پاکس منٛز چھُ بیان کوٚر رسول اللہ، فرمووُکھ، اللہ تعالیٰ چھُ صُبحٲے نماز پرن والٮ۪ن آواز دِوان، او میانہِ بندا، ژےٚ کوٚرتھس بہٕ پہرس یاد، بہٕ تھاوتھ دۄہس یاد۔ کیٛاہ تھاوتھ؟ اگر بہٕ کٲشِر پٲٹھۍ وَنہٕ، یعنی یُس نماز پران، رۄب چھُ دَپان، دۄہس یِم وۄنۍ مُصیٖبت، پریشٲنی تہٕ غم یی، تِم کاسہِ پانے پروردگار۔ کیٛازِ؟ حٲضری ترٛٲوٕتھ نہ۔ دوٚیِم وجہ، یُس نہ بے روزگٲری تہٕ غُربتُک مےٚ چھُ سمجھومُت، اور یُس حدیث پاکس منٛز تہِ چھُ۔ گۄڈٕنیُک وجہ بے روزگٲری، غُربت تہٕ بٮ۪مارٮ۪ن، سۄ گٔے بے نمٲزی۔ کیٛاہ؟ دوٚیِم وجہ گٔے بدکٲری۔ حدیث پاکس منٛز فرموو رسول اللہ، فرمووُکھ، "اذا ظهر الزنا ظهر الفقر والمسكنة۔" فرمووُکھ، یتھ قومس منٛز بدکٲری عام گژھِ، تتھ قومس چھُ اللہ تعالیٰ فقر و فاقہٕ مسلط کران۔ لچھ یِمن آمدنی چھِ 1 لچھ رۄپیہِ، تِم تہِ چھِ دپان، اَسہِ چھُنہٕ کِہیٖنۍ، بے برکتی، بے برکتی۔ نظر ناپٲکی چھِ 70 پٮ۪ٹھ 80% لُکھ چھِ نظر ناپٲکی منٛز مُبتلا۔ سفید ریش وٲلۍ چھِ مُبتلا۔ جوانن ہٕنٛز چھَنہٕ کتھے۔ ییٚمِس نہٕ بُجرس منٛز تہِ سمجھ آو، بدکٲری تہٕ بے حیٲیی، استغفر اللہ۔ بہٕ اوسُس حدیث پاک پران۔ بیان کوٚر رسول اللہ، فرموو صحابہ، ییٚلہِ اللہ تعالیٰ کٲنٛسہِ برباد کرنُک ارادٕ چھُ کران، کیٛاہ؟ اوہ، اوہ۔ ذلیل کرنُک ارادٕ چھُ کران۔ فرمووُکھ، اللہ تعالیٰ چھُ گۄڈٕنیتھ تٔمِس تُلان شرم و حیا تھوٚد۔ کیٛاہ چھُس تُلان؟ تَمیُک مطلب گوٚو، گۄڈٕنیتھ یُس جُرم سُہ کرِ، سُہ کرِ زنا۔ اَمیُک مطلب گوٚو، جس بوڑھے کو، جس جوان کو، جس لڑکی کو آپ بدکاری میں دیکھو گے، سمجھ لینا اللہ کے دربار میں اس کی بربادی کا اعلان ہو چکا ہے۔ اللہ تعالیٰ دِیِن نجات۔ بدکاری چھُ تباہ کران، تباہ تہٕ برباد۔